اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو ٹاٹھیو۔ ڈیٹ چھُ آز 12/9/2020۔ چوٗنٛکہِ کلاس فِفتھ، تۄہہِ چھُو پتہ یہِ، سبجیکٹ چھُ کشمیٖری، ٹاپک چھُ مہاراجا گُلاب سنگھ، لاسٹ لیسن۔ مہاراجا گُلاب سنگھ، تُہۍ بوٗزِو وارٕ، تھٲیِو خیال اُکنُے۔ اتھ منٛز چھِ کینٛہہ لفظ پٮ۪ٹھ کنہِ۔ ریاست، رازٕ، سٕژل، سالار، وراثت، قبضہٕ، برطانوی سرکار، بٲنی کار، سیاح۔ یِمن ہٕنٛز وضاحت گژھِ برٛونٛہہ کُن۔ وارٕ تھٲیِو خیال مےٚ کُن۔ جیٚمِس منٛز چھُ واریاہ تِتھۍ شخص ؤتھمٕتۍ، یِمو سٲنِس ریاستس پٮ۪ٹھ اثر چھُ ترٛوومُت۔ مہاراجا گُلاب سنگھ چھُ یِتھُے شخصو منٛز اکھ۔ گُلاب سنگھ زاو، وارٕ تھٲیِو خیال، گُلاب سنگھ زاو، زایُن مہاراجا سٕنٛدِس گرس منٛز۔ گُلاب سنگھ زاو مہاراجا سٕنٛدِس گرس منٛز، مگر بلکہِ اوس سُہ أکِس زٔمیٖندار سُنٛد نیٚچوٗ۔ سمجھ چھُوا یِوان؟ تس اوس ناو میاں کشور سنگھ، یُس سامبا پٮ۪ٹھٕ 8 کلوٗمیٹر دوٗر اندرواہ ناو کِس گامس منٛز روزان اوس۔ أتھۍ گامس منٛز زاو گُلاب سنگھ 1772 عیسویس منٛز۔ سمجھ چھُوا یِوان؟ وارٕ تھٲیِو خیال۔ لۄکچارس منٛزے اوس گُلاب سنگھ سٮ۪ٹھاہ سٕژل، یعنی مطلب چالاک شُر۔ پرنُک لیکھنُک اوسُس نہٕ کٕہٕنۍ شوق۔ سمجھ چھُوا یِوان؟ تَس چھُنہٕ پرنُک لیکھنُک اوسمُت شوق تہٕ دۄہے گٔژھِس گُرۍ سوٲرۍ آسٕنۍ۔ خٲلی اوس گُرٮ۪ن پٮ۪ٹھ کران سوٲرۍ۔ تَس ٲس مٲلۍ سٕنٛدِ کھۄتہٕ پننِس بٕڈببس سۭتۍ زیادٕ لَے۔ بٕڈببس اوسُس ناو زوراوار سنگھ۔ وارٕ تھٲیزیو خیال، یُس زینہٕ پانہٕ سخ فوجی اوس، یُس زینہٕ پانے، مطلب، فوجس منٛز کٔر تٔمۍ کٲم، سُہ اوس بوٚڑ بارٕ کمانڈر۔ تٔمۍ ہیٚچھنوو گُلاب سنگھ واریاہ کرتب۔ سمجھ چھُوا یِوان؟ شاباش۔ گُلاب سنگھنِس لۄکچارس منٛز اوس جوٚم اکھ خۄد مۄختار صوٗبہٕ۔ مگر پنجابُک سِکھ رازٕ رنجیت سنگھ اوس اتھ پننِس ریاستس حصہٕ بناوُن یژھان۔ تٔمۍ کوٚر جوٚمِس پٮ۪ٹھ حملہٕ تہٕ گُمٹس نِش، گُمٹ چھِ اکھ جاے، گُمٹس نِش لوٚگ زبردست جنگ۔ 16 وُہُر گُلاب سنگھ آو پننِسٕے گرس منٛز تہٕ لوٚگ لڑنہِ، یعنی جیٚمسٕے منٛز لوٚگ لڑنہِ۔ جنگ زیوٗن رنجیت سنگھٕنۍ فوجن، مگر گُلاب سنگھس سُنٛد جوش تہٕ، مطلب، ولولہٕ وٕچھِتھ گٔے سِکھ فوجی سالار روٗزِتھ۔ سمجھ چھُوا یِوان؟ آز گوٚو مےٚ باسان، یُتُے یہِ ہن کٔرِو تُہۍ پوٗرٕ پٲٹھۍ یاد۔ أتی کٔرِو اللہ تعالیٰ رُت، پتہٕ کرو۔